تہٕ بہٕ حظ کَرٕ نزدیٖکٕے پَہمَتھ یہِ۔ اعوذ باللہ۔ یِتھ کٲٹھۍ حظ؟ ٹھٔہر حظ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تُہُنٛد اسمِ شریٖف چھُ؟ محمد سیاف میٖر۔ محمد سیاف میٖر۔ تُہۍ کَتہِ حظ چھِو روزان؟ چھُ ڈسٹرکٹ کۄلگٲمِس منٛز اکھ گام یَتھ زَن کاترُس چھُ ناو۔ کاترُس۔ حسین سِمنانِیَس نزدیٖک کِنہٕ دوٗر حظ؟ سِمنانی صٲبنہِ پٮ۪ٹھ چھِ أسۍ رحمتہ اللہ علیہ سٕنٛدِ پٮ۪ٹھ 4 کِلوٗمیٖٹر پٮ۪وان نارتھَس کُن۔ نارتھَس کُن گژھان۔ جناب۔ ییٚتہِ کھی چھُ، کھی نزدیٖک حظ؟ کھی مشرقس کُنتھ 1 کِلوٗمیٖٹر۔ ٹھیٖک حظ۔ بۄن۔ الحمدللہ۔ محمد سیاف، محمد سیاف، أسۍ حظ چھِ تۄہہِ مُخاطب وٕنکیٚس تۄہہِ کُن۔ تُہٕنٛز یُس یہِ زندگی چھِ پَنٕنۍ حظ، یِتھ کٲٹھۍ تۄہہِ وٕنۍ مطلب یہِ تُہُنٛد یہِ کار چھُ، سون گۄڈٕنیُک پہلوٗ چھُ یہِ فنا فی اللہ، فنا فی شیخ، فنا فی رسول تہٕ فنا فی اللہ، یِمن مُتعلِق کٔرۍتو اَسہِ زٲنِو۔ شروع اللہ ذوالجلال سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ، ییٚمِس ہیوٗ نہٕ کانٛہہ مہربان تہٕ کانٛہہ رحم کرن وول چھُ۔ سٲری حمد و ثنا چھِ تٔمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس خۄدایَس، آمین۔ یِہنٛدِس دستِ قۄدرتس اندر سٲنۍ زندگی تہٕ سون موت چھُ۔ تُہۍ دوس چھِو میانہِ کھۄتہٕ زیادٕ یہِ علم زانان تہٕ پکان تہِ چھِو اتھ سۭتۍ۔ پننہِ عقلہِ مُطٲبِق ونہٕ بہٕ جواب، یہِ مےٚ پانس سونٛچ چھُ، مگر گۄڈے کرٕ بہٕ یہِ رِکویسٹ کہِ مےٚ ہیٚکہِ غلط گٔژھِتھ۔ یہِ چھُنہٕ حتمی کینٛہہ، یہِ چھُ مےٚ پنٕنۍ راے، مےٚ پانس فِکرِ چھُ توٚرمُت۔ تہٕ تۄہہِ فرمووُ فنا فی شیخ گۄڈٕنیتھ، یعنی میانہِ مُطٲبِق چھِ یہِ پیٖرٕ سٕنٛدۍ صفات پانس منٛز انٕنۍ۔ یِم پیٖرس صفات آسن، اہن حظ۔ تِم گژھن أکِس طٲلبس منٛز پٲدٕ گژھٕنۍ، تہٕ یِہوٚے گوٚو فنا فی شیخ۔ یِم کِتھ کٲٹھۍ گژھن أمِس؟ ییٚلہِ پیٖر پانہٕ آسہِ صفاتن پٮ۪ٹھ وُتریومُت، اہن حظ۔ أمِس منٛز گژھن تِم خۄد بخۄد پاک صفاتن پٮ۪ٹھ۔ اہن حظ۔ یِتھ کٔنۍ پیٖرِ پیٖران غوث الاعظم دستگیٖرن تٔمِس أکِس زَنہِ وَنیٛاو، دوٚپنَس، أمۍ ہسا شُر، دوٚپنَس، یہِ حظ چھُ کھنٛڈ کھٮ۪وان۔ ترٛٮ۪ن دۄہَن اوٚنُن، تٔمۍ ووٚنُس نہٕ کِہیٖنۍ۔ ترٛیٚیِمہِ دۄہہِ ووٚننَس پَتہٕ، دوٚپنَس، بَچا، کھنٛڈ نا ٲسۍ کھٮ۪وان؟ تَمہِ زَنہِ ووٚنُس، دوٚپنَس، نہ حظ پیٖر، ییٚلہِ أمِس یی اوسُے ژےٚ وَنُن، گۄڈٕنِکی دۄہ ؤنۍ زِہَس۔ دوٚپنَس، بہٕ اوسُس پانہٕ کھٮ۪وان کھنٛڈ۔ یِتھَے کٔنۍ ییٚلہِ رہبر پانہٕ آسہِ، یِمَن صفاتَن پٮ۪ٹھ طٲلبَس منٛز تَرن ضروٗری۔ اگر رہبر اوسُے نہٕ پانہٕ، یہِ اوسُے زیٚوی وَنان، طٲلبَس کیٛاہ تَرِ؟ کِہیٖنۍ نہٕ۔ ٹھیٖک حظ۔ اَمہِ لیکھٕ چھُ ضروٗری تَران فِکرِ کہِ اگر کانٛہہ رہبر کُنہِ صفاتٕچ کَتھ کَرِ، یہِ گژھِ پانہٕ آسُن اَتھ پٮ۪ٹھ کٲم کَران یا کٔرمٕژ گژھن آسٕنۍ۔ اہن حظ۔ تہٕ پَتہٕ چھِ طٲلبَس منٛز یِم از قۄدرت تَران۔ ییٚلہِ پیٖر ییٚمہِ دُنیا نیرِ اَمہِ پَتہٕ؟ صفات روٗدۍ نا موٗجوٗد؟ تِم روٗدۍ موٗجوٗد۔ پیٖر ما چھِ بیٚیہِ نیرنٕے دُنیا منٛز؟ نہ حظ، یِم چھِ اَکہِ مَڑِ منٛز۔ ٹھیٖک چھُ۔ گوٚو، یہِ گوٚو، یہِ پیٖر کوٗتاہ ٹوٹھ گژھِ آسُن أمِس طالبَس؟ پننہِ زُو کھۄتہٕ زیادٕ ٹوٹھ۔ ٹھیٖک۔ تِکیٛازِ پیٖرٕے چھُ مٲلِکہِ کار۔ ٹھیٖک۔ پیٖرٕے چھُ أمِس ذوالجلالَس کُنَتھ وَتھ ہاوان۔ ٹھیٖک۔ پیٖرٕے چھُ أمِس سمجھاوان کہِ ذاتِ پاکہِ حضرت اللہ جل شانہ چھُ کِتھ کٲٹھۍ۔ نَتہٕ چھِ نیٚبٕرۍ پوٗرٕ اَکھ عالم وَنان، "اللہ پاک، اللہ پاک"، مگر پَتہ ما چھَکھ، پَتہٕ چھُ بے ایٖمٲنی تہِ۔ مگر ییٚمۍ ووٚن ذوالجلال، اللہ پاک، سُہ دِیہِ زُو، مگر بے ایٖمان گژھِ نہٕ کینٛہہ۔ ٹھیٖک۔ گوٚو گۄڈٕنیُک سٹیپ چھُ أمِس مطلب فنا فی شیخ۔ دوٚیِم سٹیپ؟ فنا فی رسول ووٚنوٕ تۄہہِ دوٚیِم۔ اہن حظ۔ یعنی ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدۍ صفات پانس منٛز اَنٕنۍ۔ بہٕ چھُس معنی کڑان، سُے ہسا گوٚو فنا فی رسول۔ اچھا۔ ترٛیٚیِم چھُ فنا فی اللہ۔ فنا فی اللہ، یعنی اللہ ذوالجلال سٕنٛدۍ صفات پانس منٛز اَنٕنۍ۔ ٹھیٖک، ٹھیٖک۔ یِتھ کٔنۍ اللہ تعالیٰ ہَس صفات چھِ۔ ٹھیٖک، ٹھیٖک۔ بہرحال، وۄنۍ أسۍ کوٗتاہ ہٮ۪کو تَمہِ منٛز أنِتھ؟ یہِ چھُ اکھ سمندر اکھ، ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدۍ صفات تہِ چھُ اکھ سُہ لامحدوٗد سمندر اکھ، یُس نہٕ بیانن منٛز یی کینٛہہ۔ ٹھیٖک۔ تہٕ اللہ پاک سُنٛد چھُ تَمہِ کھۄتہٕ تھوٚد زیادٕ۔ وۄنۍ اَمہِ سمندرُک اکھ قطرہ ہٮ۪کو پانس منٛز أنِتھ، یِتھَے کٔنۍ یِمو صفاتو منٛز ہٮ۪کو أسۍ صفات زٕ اکھ، یِمن پٮ۪ٹھ أسۍ کٲم ہٮ۪کو کٔرِتھ۔ باقٕے سارنٕے صفاتن ما کرو أسۍ اٹک؟ یُس حظ یہِ فنا، گۄڈٕنیُک ووٚن تۄہہِ فنا فی شیخ۔ جناب۔ طالبس کم رموٗزات گژھن پانس پٲدٕ؟ یہِ کمہِ آیہِ، اُہُنٛد وۄتھُن بِہُن؟ ییٚمہِ آیہِ پیٖر آسہِ۔ ییٚمہِ آیہِ پیٖر آسہِ۔ بِلکُل، یِتھ کٔنۍ پیٖر آسہِ کھٮ۪وان چٮ۪وان، کپُر لاگان، پلو لاگان، کر آسہِ وضوٗ کران، کر آسہِ نٮ۪مازِ گژھان، کر آسہِ ذِکِر کران، کِتھ کٔنۍ آسہِ کتھ کران، کِتھ کٔنۍ آسہِ بیہان، سرٛان کر آسہِ کران، کران آسہِ یا نہ آسہِ کران، یِم صفات ییٚلہِ أمِس پانس منٛز نٔنۍ گژھن تہٕ آو یہِ فنا فی شیخس پٮ۪ٹھ۔ فنا فی اللہ، یہِ فنا فی شیخ، اچھا، فنا فی رسول صلی اللہ علیہ وسلم۔ یعنی تتٮ۪تھ کرِ پتہٕ یہِ انسٲنیتٕچ خدمت۔ خدمت۔ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن تُلۍ تکلیف، مگر انسٲنیتٕچ خدمت کٔرٕن۔ ٹھیٖک۔ مۄنٛڈن ہُنٛد بور سورُن، یتیٖمن کٔرٕن پرورش۔ ٹھیٖک۔ ٹھیٖک، گوٚو کۭتیٛاہ تکلیٖف دِتِس تَتھ جسمِ اطہرس، مگر اُف تہِ کوٚرُن نہٕ زانٛہہ۔ گوٚو، یِم گوٚو اَمہِ ساتہٕ گژھان أمِس یِم رموٗزات پٲدٕ۔ یِم رموٗزات آسان، یہِ چھُ بے لوث اللہ تعالیٰ سٕنٛدِس مخلوٗقس خدمت کران۔ ترٛیٚیِم، یُس فنا فی اللہ پاک سُنٛد صفت۔ اَمہِ ساتہٕ کیٛاہ آسہِ یِہُنٛد؟ پردٕ پوشی کرن وول بنہِ، تِکیٛازِ سون محبوٗب چھُ ستار العیوب۔ ٹھیٖک۔ الحمدللہ، یِمن ترٛٮ۪ن موضوعن منٛز کٔروٕ تۄہہِ اَسہِ فیض یاب، زٲنۍ یاب۔ تہٕ یہِ چھُ تُہٕنٛدِس وۄستادَس کُن تہِ شُکُر، تۄہہِ کُن تہِ شُکُر۔ ژوٗرِم چھُ، یُس تۄہہِ مےٚ ووٚن، یہِ حظ یہِ پننِس وۄستادَس مُتعلِق ؤنۍتو۔ آ۔ نہ، ژوٗرِم چھُ، یہِ حظ یہِ کیٛاہ چھِ وَنان، یہِ ژوٗرِم معاملہٕ چھُ یہِ، محبوٗب بَنُن گژھِ بہتر کِنہٕ محبوٗب بَنُن گژھِ بہتر؟ صوٗفی جواب۔ محبوٗب بَنُن گژھِ بہتر کِنہٕ مُحِب؟ مُحِب بَنُن گژھِ بہتر۔ مُحِب۔ مُحِب۔ مُحِب بَنُن گژھِ بہتر۔ محبوٗب بَنُن کیٛازِ گژھِ نہٕ بہتر حظ؟ اَتھ کٔرۍتو اَسہِ وضاحت۔ یِتھ کٔنۍ محبوٗب العالم چھُ، شیخ العالم چھُ۔ تہٕ محبوٗب کیٛاہ گوٚو تہٕ مُحِب کیٛاہ گوٚو؟ مےٚ چھُ ییٚتٮ۪تھ بیٛاکھ بوے بِہِتھ، محی الدیٖن صٲب۔ مُحِب گوٚو جناب عالی یُس کٲنٛسہِ محبت کَرِ، محبوٗب گوٚو سُہ یَس محبت کَرو۔ یعنی ژھانٛڈن وول۔ ژھانٛڈن۔ مُحِب گوٚو ژھانٛڈن وول، محبوٗب گوٚو ییٚمِس ژھانٛڈِ۔ تَوَے دوٚپ عاشق تہٕ معشوق۔ ایز اے عاشق چھُ ژھانٛڈن وول معشوقس، یَس پٮ۪ٹھ أمۍ سُنٛد دِل گوٚمُت چھُ آسان، تَوَے چھُ عاشقس میٖم لگان سۭتۍ، نتہٕ چھِ باقٕے حرف کُنی۔ یِتھَے کٔنۍ چھُ مُحِب تہٕ محبوٗب۔ مُحِب چھُ ژھانٛڈن وول، محبوٗب چھُ یَس ژھانٛڈِ۔